اکثر چھُ وٕنکیٚنَس گژھان طلاق۔ کالہٕ چھُ آسان خانٛدر کوٚرمُت، صُبحس چھُ آسان کوٚرمُت۔ سُہ چھُ صرف سبب معرفت نہٕ آسٕنۍ، معرفت نہٕ آسٕنۍ۔ مودبان چھُس گُزٲرِش کران، وۄنۍ آو یتھ یہِ بحثٕے، یہِ لۄکٕٹ کِتاب چھِ مےٚ اَمے باپتھ طرح کٔرمٕژ۔ لۄکٕٹ مۄکٕٹ، یہِ گٔے 2-4 ساس وٕنیُک تام چھاپ۔ اگر کٲنٛسہِ ضروٗرت آسہِ، یِمن خانوٲدی مُشکِلات چھِ، یِم وٕچھن اَسہِ کِتھ پٲٹھۍ پَزِ زنانہِ احترام کَرُن، زنانہِ پَزِ تَرِ فِکرِ مےٚ کِتھ پٲٹھۍ چھُ مردس احترام کَرُن، پَتہٕ کِتھ پٲٹھۍ کَرو أسۍ بَچَن پانہٕ ؤنۍ تربیت۔ پتہٕ یِم زن وٕنکیٚنس طلاق چھِ، اگر واقعاً یہِ بہٕ وَنہٕ نہٕ، اتھ منٛز چھُ 100%، تقریباً 60% گژھِ سُہ گرٕ بجا، اگر یتھ پٔزۍ پٲٹھۍ مطالعہ کرِ تہٕ اہلِ بیتن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ عمل۔ یتھ چھِ تمام اہلِ بیتن ہٕنٛدۍ اصوٗل زندگی ہٕنٛدۍ، توے چھِ یتھ لیکھتٕے خۄشحال گرانہٕ۔ حضرت زہرا سُنٛد لۄکُٹ مۄکُٹ گرٕ کوتاہ با آرام گرٕ اوس، کوتاہ با عظمت وول گرٕ اوس، کوتاہ تقویٰ تہٕ پرہیزگار مجسمہٕ گرٕ اوس۔ یہِ کِتابن چھِ أتھۍ پٮ۪ٹھ آمٕژ لیکھنہٕ، یِم زَن خانوادن منٛز وٕنکیٚنَس مُصیٖبت ہا چھِ، بَچَن چھَنہٕ تربیت کران، یہِ ذِمہٕ دٲری اگر یہِ کِتابن پَرِ۔